اکہِ دۄہ آیہِ کفارن ہٕنٛز جماعت۔ یِم ٲسۍ واریاہ زیادٕ اعتراضات کران حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس رسالتس پٮ۪ٹھ۔ واریاہ اعتراضات۔ تِمن اعتراضاتن اندر اوس اکھ اعتراض یہِ تہِ کہ اگر ہسا یہِ پٔزیور نبی چھُ، اگر یہِ پٔزۍ پٲٹھۍ پیغمبر چھُ، اگر یہِ پٔزۍ پٲٹھۍ رسول چھُ صلی اللہ علیہ وسلم، تیٚلہِ کیازِ چھِنہٕ اِہنٛزِ مجلس اندر تِم لُکھ آسان یِم دُنیٲوی اعتبار، مقام و مرتبہٕ کہِ لحاظ بٔڑۍ؟ مثلاً، اِہنٛدِ مجلس منٛز گژھِ ہے بِہُن عتبہ، اِہنٛزِ مجلس منٛز گژھِ ہے بِہُن شیبہ، اِہنٛزِ مجلس منٛز گژھِ ہے بِہُن ابو جہل، اِہنٛزِ مجلس منٛز گژھِ ہے بِہُن ابو لہب۔ کیازِ یِمے ٲسۍ اِہنٛزن نظرن تلن عزتہٕ وٲلۍ، یِمنٕے اوس کانٛہہ مقام اور یِمنٕے لُکن ٲسۍ باقی لُکھ عزت کران۔ بہرحال، یِمو کوٚر اعتراض، بلکہِ بعضے ٲسۍ ونان، أسۍ یِمہٕ ہا، أسۍ تہِ یِمہٕ ہا کُنہِ ساتن، پتہٕ بوزٕ ہا کہِ کیٛاہ چھُ بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مگر اسہِ چھُ رُکاوٹ بنان، اسہِ چھُ عار گژھان، اسہِ چھُ عٲب گژھان کہِ ییٚلہِ أسۍ توٚت چھِ واتان، تتہِ چھُ مجلس اندر آسان بِہِتھ تِم صحابہ۔ کم صحابہ؟ یِمن دُنیٲوی اعتبار یِہُنٛد مقام واریاہ بۄن چھُ۔ یِہُنٛد سٹیٹس، یِہُنٛد معاشرس منٛز معیار، یِہُنٛد معاشرس منٛز مقام واریاہ بۄن چھُ۔ مثلاً حضرت بلال حبشی رضی اللہ تعالی عنہ، حضرت صہیب رومی رضی اللہ تعالی عنہ، حضرت عمار بن یاسر رضی اللہ تعالی عنہ، حضرت خباب رضی اللہ تعالی عنہ، یِتھی ہی صحابہ چھِ اتہِ آسان، تو اسہِ چھُ عٲب گژھان، اسہِ چھِ شرمندگی گژھان کہِ اگر أسۍ، یعنی کھۄجہِ لُکھ، یِمن کمزور لُکن ہٕنٛزِ مجلس اندر بیٚہمو اور پتہٕ بوزو وعظ و نصیحت رسول اکرم صلی اللہ علیہ وسلم۔ اور روایتن اندر چھُ، اکہِ دۄہ سوٗز یِمو شیٚش کہِ رسول اللہ صلی اللہ علیہ وسلم، تِمن ؤنِو کہِ اکہِ دۄہ کٔڑِہُکھ تُہۍ یِم نٮ۪بر۔ یِم صحابہ، کمزور صحابہ، یِم کٔڑِہُکھ تُہۍ اکہِ دۄہ نٮ۪بر اور پتہٕ یِمو أسۍ، أسۍ بوزو کتھ۔ آیت مبارکہ کٔرمو تلاوت۔ اتھ آیت مبارکہ چھُ علماء کرامو شان نزول یِہوٚے بیان کوٚرمُت کہِ ییٚلہِ ہسا یِمو یہِ شرط تھوٚو کہِ دوٚپُکھ، أسۍ یِمو، مگر فلٲنۍ فلٲنۍ صحابہٕ صٲب گژھِ نہٕ اَتہِ آسُن کینٛہہ۔ ان اکرمکم عند اللہ اتقاکم۔ ربس نزدیک چھُ اکوے معیار، سُہ چھُ تقویٰ۔ کٔمِس انسان سٕنٛدِس دِلس منٛز کوتاہ تقویٰ چھُ، کٔمِس انسان سٕنٛدِس دِلس منٛز کوتاہ خوف چھُ، اور یوٗتاہ تقویٰ تہٕ خوف چھُس، تیوٗت چھُ بُلند تہٕ بالا ربس نزدیک۔ ییٚلہِ یِمو لُکو یہِ شیٚش تہٕ خبر، یہِ اطلاع کٔر رسول اکرم صلی اللہ علیہ وسلم، تہٕ حضور علیہ الصلوۃ والسلام کانٛہہ جواب دِنہٕ برونٛہہ، کیازِ واریاہ زیادٕ ٲس طلب تہٕ تڑپ آسان ہر کٲنٛسہِ انسان سٕنٛز کہِ انسان گوٚژھ ایمان اَنُن۔ قرآن پاکن تہِ فرمو، تۄہہِ چھُ یوٗت دُکھ یِہنٛدِ ایمان نہ اننُک کہِ بعضے چھُ باسان تُہۍ ما کٔرِو پنُن پان ہلاک امہِ خٲطرٕ کہِ یِمو کیازِ اوٚن نہٕ ایمان۔ تو ییٚلہِ وۄنۍ یِمو اورے شیٚش سوٗز، حضور علیہ الصلوۃ والسلام دِن کانٛہہ جواب، اور جواب دِنہِ آو حضرت جبرائیل علیہ الصلوۃ والسلام، اور جواب یہِ سوٗز ربن عرشہِ پٮ۪ٹھ بذریعہ جبرائیل جناب رسول اکرم صلی اللہ علیہ وسلم۔ اور جواب کیا چھُ؟ ولا تطرد الذين يدعون ربهم بالغداة والعشي يريدون وجهه۔ کہ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن متعلق یِم کفار چھِ ونان، یِم کٔڑِہُکھ نٮ۪بر۔ ولا تطرد الذين يدعون ربهم بالغداة والعشي يريدون وجهه۔ یِمو اندرٕ نہ حض چھُ اکھ تہِ دوٗر کرُن، بلکہ یِمو اندرٕ چھُنہٕ اکھ تہِ نٮ۪بر کڑُن۔ چاہے ہم باقی یِم ایمان أنۍتن یا مت أنۍتن، مگر حضرت بلال حبشی رضی اللہ تعالیٰ عنہ سُنٛد نٮ۪بر کڑُن گژھِ نہٕ پروردگارس برداشت کینٛہہ۔ حضرت صہیب رومی رضی اللہ تعالیٰ عنہ سُنٛد نٮ۪بر کڑُن گژھِ نہٕ پروردگارس برداشت کینٛہہ۔ پتہٕ چاہے ہم ایمان أنۍتن، پتہٕ چاہے یِم مٲنۍتن یا مت مٲنۍتن۔ بلکہ چھُ اتھ آیتس اندر، یِم حض چھِ تِم لُکھ، یعنی صحابہ صٲب، یِم حض چھِ تِم، يدعون ربهم بالغداة والعشي يريدون وجهه۔ یِم چھِ صبح و شام پننِس رۄب سٕنٛز عبادت کران اور کٕہٕنۍ غرض چھُکھ نہٕ آسان امہِ بغٲر۔ غرض چھُکھ صرف یُتُے آسان کہ اسہِ گوٚژھ رٲضۍ گژھُن پروردگار۔ کیازِ عبادت تہِ چھُ بعضے انسان، أمِس چھِ عبادتس اندر تہِ واریاہ اغراض آسان، واریاہ حاجات آسان۔ بعضے آسان دُنیہٕکۍ حاجت، بعضے آسان بدل کینٛہہ حاجت، مگر رۄب ونان، یِم صحابہ صٲب چھِ عبادت کران، يدعون ربهم بالغداة والعشي يريدون وجهه۔ یِمن چھُ اکوے غرض، سُہ غرض چھُکھ یہِ کہ اسہِ گوٚژھ رٲضی گژھُن پروردگار۔